السلام علیکم ورحمۃ اللہ۔ عزیز بچو، بہٕ چھُس تُہُنٛد وۄستاد زاہد سر، تُہٕنٛدِس خدمتس منٛز بیٚیہِ اَکہِ لٹہِ حٲضِر۔ ٹاٹھیو بچو، سون أزیُک سبق یُس چھُ، سُہ چھُ مشقی سوالات، یَتھ منٛز کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ سُہ سبق پوٚر اَسہِ، یَتھ منٛز اَسہِ سیر حٲصِل بحث کٔر۔ تہٕ کُنہِ جایہِ اگر کینٛہہ کمی پیشی آسہِ روٗزمٕژ، تَتھ کٔرِو تُہۍ پانہٕ تہِ تھوڑا بہت محنت۔ أسۍ تہِ کَرو کوٗشِش پنٛنہِ انُمان بیٚیہِ تَتھ پٮ۪ٹھ کَتھ کَرنٕچ، اِنشاء اللہ۔ فی الحال چھِ آز اَسہِ سوالات دَرِ دَس، تہٕ یِمَن سوالاتَن ہٕنٛدۍ جواب ژھارنٕچ کوٗشِش کَرو أسۍ۔ یہِ چھُ گۄڈٕنیُک سوال ٹاٹھیو بچو، آثارِ قدیمہ کَتھ چھِ وَنان؟ ٹاٹھیو بچو، دوٚیِم سوال چھُ، ہٲروَن یِم ٹٲل اَتھِ آمژٕ چھِ، تِمَن پٮ۪ٹھ کِژھٕ شکلہٕ چھِ کھٔنِتھ؟ ترٛیٚیِم چھُ، ہٲروَن کیٛاہ اوس بود عٲلمو ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ کھننومُت؟ ہٲروَن کیٛاہ اوس بود عٲلمو ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ کھننومُت؟ تہٕ مارٹنڈ مندر وٕچھِتھ کیٛازِ چھُ اِنسان حٲران گژھان؟ خانقاہ معلیٰ کَتھ جایہِ چھُ واقع؟ صالح ماجہِ کیٛاہ کوٚر خانقاہ معلیٰ نوِ سرٕ تعمیٖر کرناونہٕ خٲطرٕ؟ تہٕ ٲخری سوال، سٔتِم سوال چھُ، سرینگرٕچہِ جامع مسجد منٛز کۭتۍ نفر چھِ أکِس ساتہٕ نماز ہٮ۪کان پٔرِتھ؟ تہٕ ٹاٹھیو بچو، یِمن سوالاتن ہٕنٛدۍ جواب ژھارنٕچ کوٗشِش کرو أسۍ، تہٕ یوٗتاہ اَسہِ مُمکِن گژھِ، تیوٗت آسٲنی سان کوٗشِش۔ تہٕ ٹاٹھیو بچو، گۄڈٕنیُک سوال یُس چھُ، آثارِ قدیمہ کَتھ چھِ وَنان؟ ٹاٹھیو بچو، اَمیُک جواب چھُ، پرٛانہِ زمانہٕ کٮ۪ن نِشانن چھِ آثارِ قدیمہ وَنان۔ مختصر جواب چھُ اَتھ۔ پرٛانہِ زمانہٕ کٮ۪ن نِشانن چھِ آثارِ قدیمہ وَنان۔ تہٕ اَتھ تہِ چھِ مزیٖد کینٛہہ چھِ اَتھ منٛز، یَتھ منٛز اَسہِ سُہ چھُنہٕ لیکھنٕچ ضروٗرت کینٛہہ، لہذا تُہۍ کٔرِو مختصرے اَتھ۔ اَتھ ہٮ۪کو أسۍ بیٚیہِ تہِ تھوڑا بہت ایڈ کٔرِتھ، مگر یہِ گژھِ تُہنٛدِ خٲطرٕ تھوڑا مُشکِل۔ تہٕ لہذا کَرو أسۍ سہوٗلیتٕے پٲدٕ کَرنٕچ کوٗشِش۔ تہٕ یہِ چھُ اَمیُک جواب، پرٛانہِ زمانہٕ کٮ۪ن نِشانن چھِ آثارِ قدیمہ وَنان۔ تہٕ ٹاٹھیو بچو، دوٚیِم سوال کیٛاہ چھُ؟ دوٚیِم سوال چھُ اَسہِ، ہٲروَن یِم ٹٲل اَتھِ آمژٕ چھِ، تِمَن پٮ۪ٹھ کِژھٕ شکلہٕ چھِ کھٔنِتھ؟ تہٕ ٹاٹھیو بچو، اَمیُک جواب چھُ، ہٲروَن یِم ٹٲل اَتھِ آمژٕ چھِ، تِمَن پٮ۪ٹھ چھِ واریاہَن، ییٚتَس چھُ الف تھوڑا ہیوٚر پَہَن گوٚمُت غلطی سبب، یہِ کٔرِو تُہۍ پانَے نظر انداز۔ یہِ چھُ واریاہَن، واو الف وا، رے یے ہے نوٗن، واریاہَن پوشَن، جاناوارَن تہٕ اِنسانَن ہٕنٛزٕ شکلہٕ کھٔنِتھ۔ بیٚیہِ پَرٕ بہٕ اَکہِ لَٹہِ یہِ جواب۔ دوٚیِم سوال، ہٲروَن یِم ٹٲل اَتھِ آمژٕ چھِ، تِمَن پٮ۪ٹھ کِژھٕ شکلہٕ چھِ کھٔنِتھ؟ ٹاٹھیو بچو، جواب بوٗزِو بیٚیہِ اَکہِ لَٹہِ تہٕ لیکھنٕچ کٔرِو کوٗشِش۔ تہٕ یہِ چھُ کِتابہِ منٛزَے بِلکُل اَمیُک جواب۔ مےٚ کٔر کوٗشِش تُہٕنٛدِ آسٲنی باپتھ، تۄہہِ ما گژھِ لیکھنَس منٛز دِقت یا سَمجھنَس منٛز، چوٗنٛکہِ بنفسِ نفیٖس چھِنہٕ أسۍ حالاتو کِنۍ ہٮ۪کان کَتھ کٔرِتھ۔ اَوَے پَرٕ بہٕ بیٚیہِ اَکہِ لَٹہِ یہِ جواب۔ ہٲروَن یِم ٹٲلہٕ اَتھِ آمژٕ چھےٚ، تِمَن پٮ۪ٹھ چھِ واریاہَن پوشَن، جاناوارَن تہٕ اِنسانَن ہٕنٛزٕ شکلہٕ کھٔنِتھ۔ ٹاٹھیو بچو، تۄہہِ اوس سمجھ؟ ہٲروَن یِم ٹٲلہٕ اَتھِ آمژٕ چھےٚ، تِمَن پٮ۪ٹھ چھےٚ واریاہَن پوشَن، جاناوارَن تہٕ اِنسانَن ہٕنٛزٕ شکلہٕ کھٔنِتھ۔ تۄہہِ گژھِ یہِ وٕنکیٚنَس یاد گژھُن اور تۄہہِ گژھِ لیکھُن تہِ یہِ تَگُن۔ تۄہہِ گژھِ نہٕ کانٛہہ دِقت گژھٕنۍ کِہیٖنۍ۔ بَڑٕ حٲضِر جواب چھُ روزُن، تاکہِ تۄہہِ گژھِ آسٲنی۔ تہٕ ٹاٹھیو بچو، ترٛیٚیِم سوال چھُ اَسہِ، ہٲروَن کیٛاہ اوس بود عٲلمو ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ کھننومُت؟ ٹاٹھیو بچو، ہٲروَن اوس بودھ عٲلمو ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ بودھ متٕکۍ اصوٗل نوِ سرٕ مرتب کٔرِتھ، نوِ سرٕ مرتب کٔرِتھ ہتہٕ بدٮ۪ن، ہتہٕ، ہے تے ہے تہٕ ہمزہ بۄن کنہِ، ہتہٕ بدٮ۪ن، بے دال یے نوٗن بدٮ۪ن ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ کھننٲومٕتۍ۔ ہٲروَن ٲس بودھ عٲلمو ترٛامہِ پٹٮ۪ن پٮ۪ٹھ بودھ متٕکۍ، ہٲروَن ٲسۍ بودھ عٲلمو ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ، ہٲروَن ٲسۍ بودھ عٲلمو ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ بودھ متٕکۍ اصوٗل نوِ سرٕ مرتب کٔرِتھ ہتہٕ بدٮ۪ن ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ کھٔنۍمٕتۍ۔ ہٲروَن ٲسۍ بودھ عٲلمو ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ بودھ متٕکۍ اصوٗل نوِ سرٕ مرتب کٔرِتھ ہتہٕ بدٮ۪ن ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ کھننٲومٕتۍ۔ ہتہٕ بدٮ۪ن ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ کھننٲومٕتۍ۔ ٹاٹھیو بچو، یہِ جواب وٕچھِو تُہۍ بیٚیہِ اَکہِ لٹہِ۔ ہٲروَن ٲسۍ بودھ عٲلمو ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ بودھ متٕکۍ اصوٗل نوِ سرٕ مرتب کٔرِتھ ہتہٕ بدٮ۪ن ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ کھننٲومٕتۍ۔ کھننٲومٕتۍ۔ تہٕ ٹاٹھیو بچو، یہِ اوس ترٛیٚیِم سوال۔ تہٕ ژوٗرِم سوال چھُ اَسہِ، مارتنڈ مندر وٕچھِتھ کیٛازِ چھُ اِنسان حٲران گژھان؟ مارتنڈ مندر وٕچھِتھ کیٛازِ چھُ اِنسان حٲرتن گژھان؟ تہٕ اَمیُک جواب چھُ، تھوڑا چھُ یہِ طویٖل پہنَس، تُہۍ ہیٚکِو اَمیُک اَکُے حصہٕ تہِ لیکھِتھ۔ مارتنڈ مندرٕکۍ پھُٹہٕ پھراٹہٕ، کِتابہِ منٛز چھِ بالکل موجوٗد، کنہِ پل وٕچھِتھ، مارتنڈ مندرٕکۍ پھُٹہٕ پھراٹھ کنہِ پل وٕچھِتھ چھُ اِنسانس حٲرتھ یِوان زِ بجن بجن شلن کِتھ کنہِ چھُ واٹھ آمُت دِنہٕ۔ اَوٕ کِنۍ چھُ اِنسان سٕنٛز عقل حٲرتن گژھان زِ یِمہٕ شلہٕ کٕمو وۄستہٕ کار اِنسانو چھِ ترتیٖب سان تھٲوِتھ مارتنڈ مندرس ہِش عمارت تعمیٖر کٔرمٕژ۔ مارتنڈ مندرٕکۍ پھُٹہٕ پھراٹھ کنہِ پل وٕچھِتھ چھُ اِنسان حٲرتن یِوان زِ بجن بجن شلن کِتھ کٔنۍ چھُ واٹھ آمُت دِنہٕ۔ تُہۍ ہیٚکِو یُتُے جواب تہِ لیکھِتھ، یہِ تہِ چھُ کٲفی۔ اگر تۄہہِ مُمکِن باسہِ، یُس یہِ باقٕے دوٚیِم حصہٕ چھُ، یہِ تہِ ہیٚکِو تُہۍ اَتھ سۭتۍ ایڈ کٔرِتھ۔ اَوٕ کِنۍ چھُ اِنسان سٕنٛز عقل حٲرتن گژھان زِ یِمہٕ شلہٕ کٕمو وۄستہٕ کار اِنسانو چھِ ترتیٖب سان تھٲوِتھ مارتنڈ مندرس ہِش عمارت تعمیٖر کٔرمٕژ۔ تۄہہِ چھِ دۄنوَے آپشن، تُہۍ ہیٚکِو نٮ۪صفہٕ ہن تہِ لیکھِتھ، تُہۍ ہیٚکِو سورُے تہِ لیکھِتھ۔ تہٕ اَمہِ خٲطرٕ چھُ تۄہہِ گوٚو بہتر گوٚو اگر تُہۍ سورُے لیکھِو، اَمہِ سۭتۍ گژھِ تُہنٛدِس علمس منٛز اضافہٕ۔ تہٕ ٹاٹھیو بچو، پوٗنٛژِم سوال چھُ اَسہِ، خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ تہٕ اَمیُک آسان جواب چھُ، خانقاہ معلیٰ چھُ زٲنہٕ کٔدل تہٕ فتح کٔدلس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ واقع۔ ویٚتھِ ہٕنٛدِس، ویٚتھ چھِ وَنان کَتھ؟ دٔریاے جہلمَس۔ ویتستا یُس اَسہِ پوٚرمُت چھُ، یَتھ ریٚشوِ وارے ویتستا رٲچھ، أنٛدۍ أنٛدۍ بالہٕ سنگر کوہ مالی، یَتھ ریٚشوِ وارے ویتستا رٲچھ۔ ٹاٹھیو بچو، اَمیُک جواب کیٛاہ چھُ؟ خانقاہ معلیٰ چھُ زٲنہٕ کٔدل تہٕ فتح کٔدلس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ واقع۔ تہٕ ٹاٹھیو بچو، یہِ اوس پوٗنٛژِم سوال۔ بیٚیہِ وٕچھِو تُہۍ اَکہِ لَٹہِ۔ خانقاہ معلیٰ چھُ زٲنہٕ کٔدل تہٕ فتح کٔدلس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ واقع۔ تہٕ ٹاٹھیو بچو، وۄنۍ چھُ اَسہِ شیٚیِم سوال۔ صالح ماجہِ کیٛاہ کوٚر خانقاہ معلیٰ نوِ سرٕ تعمیٖر کرناونہٕ خٲطرٕ؟ یہِ چھُ تۄہہِ پَے تہِ۔ اَمیُک جواب چھُ، صالح ماجہِ کوٚر پنُن زیور تہٕ those نداش، یعنی کِژھا تٔمِس دولت ٲس، پنُن زیور تہٕ those نداش کٕنِتھ خانقاہ معلیٰ نوِ سرٕ تعمیٖر۔ صالح ماجہِ کوٚر پنُن زیور تہٕ those نداش کٕنِتھ خانقاہ معلیٰ نوِ سرٕ تعمیٖر۔ تہٕ ٹاٹھیو بچو، سٔتِم سوال چھُ سون، سرینگرٕچہِ جامع مسجد منٛز کۭتۍ نفر چھِ اَکہِ ساتہٕ نماز ہٮ۪کان پٔرِتھ؟ سرینگرٕچہِ جامع مسجد منٛز کۭتۍ نفر چھِ اَکہِ ساتہٕ نماز ہٮ۪کان پٔرِتھ؟ تہٕ اَمیُک جواب چھُ، سرینگرٕچہِ جامع مسجد منٛز چھِ اَکہِ ساتہٕ ٹاٹھیو بچو، سٔتِم سوال چھِ، سرینگرٕچہِ جامع مسجد منٛز چھِ اَکہِ ساتہٕ 33,333 نفر نماز ہٮ۪کان پٔرِتھ۔ 33,333 نفر نماز ہٮ۪کان پٔرِتھ۔ تہٕ أتھۍ سۭتۍ ہٮ۪مو تۄہہِ اِجازت۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔